السلام علیکم بچو، آز پرناو بہٕ ترٛیٚیِمہِ ہِنٛدٮ۪ن ایڈِسن۔ تۄہہِ چھا خبر، بجلی بلب تہٕ بلبس منٛز فِلامنٹ کٔمۍ چھُ بنوومُت؟ کتھٕ کروٕنۍ مِشیٖن کٔمۍ چھِ بنٲومٕژ؟ تٔمِس شخصس چھُ ناو تھامس ایلوا ایڈِسن۔ دپان گوٚبرو، تۄہہِ چھُوا پتہ، یُس اسہِ گرس منٛز یہِ بجلی لمپا چھِ آسان دزان، اسہِ چھُنہٕ تران، نہ چھِ أسۍ اتھ ماچس زالان، نہ چھِ أسۍ اتھ تیٖل تراوان۔ یہِ کِتھ پٲٹھۍ، یہِ کٔمۍ چھِ، یہِ بجلی بلب، یہِ بجلی لمپ کٔمۍ چھُ بنوومُت؟ یُس اتھ منٛز سُہ کویل چھُ آسان، یتھ منٛز پاور چھُ یِوان، سُہ کٔمۍ چھُ اتھ منٛز بنوومُت؟ کتھٕ کروٕنۍ مِشیٖن کٔمۍ چھِ بنٲومٕژ؟ کتھٕ کروٕنۍ مِشیٖن مطلب گوٚو فون، ٹیلی فون۔ أسۍ چھِ کران ییٚتہِ دباوان سُچ، اسہِ آسہِ کانٛہہ عرب دِلہِ کرٕنۍ کتھ، أسۍ چھِ کران گرِ۔ دپان، تُہۍ چھِوا زانٛہہ سنیمٕژ، یہِ کٔمۍ چھُ بنوومُت؟ تٔمِس شخصس کیٛاہ چھُ ناو؟ تٔمِس شخصس چھُ ناو ایلوا ایڈِسن۔ أمۍ کیٛاہ چھُ بنوومُت؟ Thomas Alva Edison. گوٚبرو، تھامس ایلوا ایڈِسنن چھُ بنوومُت، اکھ چھُس بنوومُت بجلی لمپ، بیٚیہِ چھُس بنوومُت یتھ أسۍ ونان چھِ ٹیلی فون، کتھٕ کرنٕچ، کٲشِر پٲٹھۍ ونوس أسۍ کتھٕ کرنٕچ مِشیٖن۔ گوٚبرو، أسۍ پرو باقی ہن بیٚکِس لیکچرس منٛز، یہِ تھامس ایلوا ایڈِسن کُس اوس، أمۍ سُنٛد بچپن کیٛاہ اوس، أمۍ کتھ سکوٗلس پوٚر تہٕ بیٚیہِ کیٛاہ کیٛاہ کوٚر أمۍ، سُہ پرو أسۍ گوٚبرو بیٚکِس لیسنس منٛز۔ اچھا بچو، یہِ کٔرۍزیو یاد تہٕ باقی ہن پرو أسۍ صُبحس۔